ہے میانہِ أچھن ہٕنٛدِ گاشہِ، مےٚ وَن، کتہِ بیوٗٹھُکھ تہٕ کتٮ۪ن راتھ لٔجی؟ کتھ صحراوس منٛز شام گوٚے؟ کٔمۍ میانہِ گۄلابو مُہ ہٮ۪تھ نیوٗکھ؟ کٔمۍ حوٗرِ ژےٚ مرگٕنۍ جٲدۍ کٔری؟ کٔمۍ دوٚپنَے مٲنٛزِ ژےٚ میٚژ گٔژھنَے؟ وَلہٕ گرٕ واپس، وَلہٕ برٛہندس پٮ۪ٹھ چھے موج دِوان یوکوٗبۍ صدا۔ وَلہٕ موج پنٕنۍ کھۄنہِ للنٲوی۔ رتہٕ مہرازو، وَلہٕ گرٕ واپس، مےٚ چھُ پھیران چون۔ مےٚ چھِ وٲنِج پھٹنس آمٕژ از۔ کلہِ چانہِ بہٕ چھَس پھلوٲے گٔمٕژ، دگہِ چانہِ گٔمٕتۍ چھِم گگہٕ سیٖنس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بحیثیت انسان چھُ جگر ژھٮ۪نان، رہنما چھُ ژھٮ۪نان۔ وۄنۍ تھٔکۍ قبرٕ کھنان، وۄنۍ تھٔکۍ پران انا للہ و انا الیہ راجعون۔ مےٚ کیٛاہ پَے ٲس ژَلکھ ترٛٲوِتھ اِشارس منٛز جگر پارو، ؤسِتھ پیٚکھ تازٕ تھرِ ہُنٛد گُل بہارس منٛز جگر پارو۔ وتن وٲنٛژھن وُچھان روزے، اگر چشمن تہِ سورٮ۪م گاش، تہٕ روزے وۄنۍ دِوان قبرن مزارس منٛز جگر پارو۔ بہٕ ٲسٕس نام منٛگان ذاتس، صبح شامن ژےٚ ہُرِ نَے آے۔ مےٚ کیٛاہ پَے بر گژھکھ گردے غُبارس منٛز جگر پارو۔ بہٕ ٲسٕس زوٗنہِ سۭتۍ تشبیہ دِوان پانس، وُچھِتھ ژےٚ کُن، یہِ کٔمۍ نیوٗنم قرار تھپھ دِتھ قرارس منٛز جگر پارو۔ بہٕ روزے، واللہ چھُ جگر ژھٮ۪نان۔ بہٕ روزے دارِ پٮ۪ٹھ نظرے، ژٕ یِکھ نا شامہٕ ژھاین منٛز۔ روزے بڑِ دِوان آلو امارس منٛز جگر پارو۔ ینہٕ رٲے بٲے بارٕنۍ تنہٕ روو قرار، ہاے ہاے۔ زخمی جگر چھُ گوٚمُت، أچھنٕے چھےٚ دار، ہاے ہاے۔ آلو سٮ۪ٹھاہ کرینکھ تۄہہِ لٔجوا موج ناوس، تسما جوان دۄنوَے زانٛہہ گٔے ہُشار، ہاے ہاے۔ تسما جوان دۄنوَے زانٛہہ گٔے ہُشار، ہاے ہاے۔ کیٛاہ زرِ سُہ مول، ییٚمِس پانس برونٛہہ پیٚیہِ أکِس نوجوان نیٚچوِ سٕنٛدِس توپوٗدس نکھ دیُن؟ کۄم ارمان چھِ أمِس مٲلِس ماجہِ گژھان خاکہٕ بُجۍ، کۄمن ارمانن چھُ واو پٮ۪وان تہٕ کۄم گُل شرٛپرٲے أمۍ دٔریایہِ جہلِمن۔ تہٕ آز تہِ آیہِ ترٛیٚیہِ ریٚتۍ أکِس بیٚنہِ ہٕنٛز لاش کھالنہٕ تہٕ آز تہِ گوٚو نَیہِ سرٕ قیامت چھُ، یہِ بوٚڑ مُصیٖبت چھُ۔ یِم ترٛےٚ نوجوان اَکے لَٹہِ اِکوَٹہٕ ژاے مرگُزارَس۔ کیٛاہ لَسہِ یِہُنٛد مول موج؟ کۭتیٛاہ تماہ چھِ آسان أمِس مٲلِس ماجہِ؟ لۄکچارٕ پٮ۪ٹھ کِتھ کٔنۍ چھِ یہِ واتناوان أمِس بَچَس پنٛنہِ جوٲنی تام؟ پَتہٕ چھُس تماہ آسان، یہِ دود زانہِ اولاد وول، یہِ دگ زانہِ وٕنکٮ۪س یِہٕنٛز موج۔ اکثر اگر نوجوانس ژیر چھُ گژھان، موج چھِ دیوانہٕ گژھان، پتہٕ ونان أکِس بیٚکِس، "میٲنِس نوجوانس کٔرۍتو فون، أمِس کٔرۍتو آلو، سُہ نہ آو نہٕ وُنہِ گرٕ کِہیٖنۍ، أمِس کیٛازِ گوٚو ژیر؟" وۄنۍ ییٚمِس مٲلِس ماجہِ یہِ آسہِ پتہ، میون نوجوان گوٚو ہمیشہِ خٲطرٕ تا دورِ قیامت تام مےٚ نِش ژھٮ۪ن، کیٛاہ لَسہِ سُہ مول؟ تَوَے دَپان چھُ، پرٛٮ۪تھ چھۄکَس دوا اَما پوترٕ زخمَس انٛگ یُن محال۔ راوُن جگر بنٛد، جُدا گژھُن فرزند چھُ کوتاہ مُشکِلات، تہٕ یہِ دگ زانن پوترٕ مٲلۍ۔ کیٛاہ لَسہِ؟ اَسہِ اوس نہٕ یِمن سۭتۍ کٕہٕنۍ تہِ رِشتہٕ، مگر بحیثیت اِنسان چھُ جگر ژھٮ۪نان۔ تہٕ کیٛاہ زرِ سۄ بیٚنہِ، ییٚمِس بوے راے؟ کیٛاہ زرِ یہِ موج، ییٚمِس صُبحٲے جوان نیٚچوٗ درٛاے گرِ تہٕ اورٕ آیہِ لاش تٔمۍ سٕنٛز واپس؟ یِمن ترٛیٚشوٕنۍ نوجوانن ہٕنٛدِ خٲطرٕ کٔرۍزیو دُعایہِ مغفرت، ییٚمِس بیٚنہِ ہٕنٛدِ خٲطرٕ تہِ کٔرۍزیو دُعایہِ مغفرت۔ بیٚیہِ یُس شُپینس منٛز یۄس سُہ دردناک حٲدثہٕ آو پیش، تٔمِس ماجہِ تہِ روو چشمن ہُنٛد گاش۔ حنظلہ، ییٚمِس بچس اوس ناو، یا یۄس بیٛاکھ سُہ موسوٗم بچی، یِمن تہِ انتقال یَوٕ پٮ۪ٹھ سپدیو، یِہنٛدِ خٲطرٕ کٔرۍزیو دُعایہِ مغفرت، خصوٗصاً کٔرۍزیو نوجوانن ہٕنٛدِ خٲطرٕ دُعا۔ نوجوان موت چھِ زیادٕ گژھان، اللہ تعالیٰ رٔچھِن پرٛٮ۪تھ أکِس نوجوانس پننِس حفظ و امانس منٛز۔ بیٚیہِ مہ ہٲیِن کٲنٛسہِ أکِس مٲلِس یہِ دۄہ، ییٚمِس پانس برونٛہہ أکِس نوجوان نیٚچوِ سٕنٛدِس توبوٗدس پیٚیہِ نکھ دیُن۔ کیٛاہ زرِ یہِ موج؟ تَوَے چھِ وَنان، سۄ موج وَدِ نا، ییٚمِس مزارس وسان چھِ اَڈٕ پھٔلۍ گۄلاب پانس۔ چھِ نظرِ نیران دۄہے وتن پٮ۪ٹھ، یقیٖن ما چھُس یِوان روومُت۔ دپان ازنَے پگاہ سُہ واتٮ۪م، بڑان تٔمِس اضطراب پانس۔ یہِ موج، یِہِنٛدۍ پَلو آسن وۄنۍ اویزان، مگر لاگن وٲلی چھِنہٕ۔ واللہ چھُ کرٛیٚہن ماز ژھٮ۪نان، کیٛاہ زرِ یہِ موج یِہٕنٛز، کیٛاہ زرِ یہِ مول؟ مٲلِس ماجہِ چھُ اُمید آسان، یہِ چھُم بُجرُک سہارٕ، یہِ یِیَم پیٖری منٛز مکان۔ مگر کیٛاہ کرِ یہِ مول، ییٚمِس جوان نیٚچوِ سٕنٛدِس توبوٗدس پیوٚو نکھٕ دیُن تہٕ یہِ پیٚیہِ مرگُزار واتناوُن؟ کتہِ بلن مٲلِس جگرٕکۍ یِم داغ؟ توے چھُ ونان، مےٚ پیٚیہِ پۄترو وُنہٕ چشمن۔ جُدٲیی چھا سہل آسان؟ چھُ کوتاہ پۄترٕ دود سختر، یہِ پۄترٕ مول شاہ حسین زانان۔ ییٚلہِ حضرت یعقوب علیہ السلامس حضرت یوسف ژھٮ۪نہٕ گوٚو، پتہٕ گوٚو تِمن جنابن ؤدۍ ؤدۍ چشمن گاش، مگر تِمن ٲس پتہ یہِ چھُ زِندَے۔ وۄنۍ أمِس ماجہِ چھِ پَے، میون کرٛیٚہن ماز گوٚو ہمیشہِ خٲطرٕ مےٚ نِش جُدا۔ کیٛاہ لَسہِ سۄ موج تہٕ کیٛاہ زَرِ سۄ موج؟